اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ میانیو ٹاٹھیو گوٚبریو، یہِ چھُ اَسہِ ریمینِنگ کوسچنز آف یَتھ ریشہِ وارِ، یَتھ ریشہِ وارِ، یعنی بٲقی سوال یِم ریشہِ وارِ ہٕنٛدۍ لاسٹٕکۍ۔ تہٕ یِم چھِ یِتھ کٔنۍ، بوٗزتو، یِم ٲسِو تۄہہِ کرنَے وٕنِچ تانٮ۪تھ۔ تہٕ مےٚ دوٚپ، نہ، یِم گژھن سٲری سوال یِمن یِم سبقٕکۍ کرنہٕ تہٕ پتہٕ کرن یاد لیکھِتھ کٔرِتھ۔ وٕچھتو کیٛاہ چھُ۔ یہِ چھُ سوال ترٛیٚیِم کٲشرِس پٮ۪ٹھ۔ تِمن چیٖزن ہُنٛد اکھ فہرست بنٲوِو، یتھ نظمہِ منٛز ناوٕتۍ صفت شٲعرن ورتٲومٕتۍ چھِ۔ جواب چھُ گۄڈٕنیتھٕے، بوٗزتو، وۄگٕنۍ تھزِ کارِ، سۄنہٕ سٕنٛدۍ سنگر، رۄپہٕ کوہ مالہٕ، کۄلہٕ رادن ہُنٛد امرٮ۪تھ، سۄرگہٕ ہوا، رنٛگہٕ ژرِ، ونچہِ ہارِ، اچھِ دارِ، دوٚر دانہٕ، مٲرۍ منٛز وٮ۪تھ، درشن دارِ، واکھ تہٕ شیخ شُکۍ۔ یہِ اوس ترٛیٚیِم سوال۔ وۄنۍ چھُو تُہۍ ژوٗرِم سوال کیٛاہ چھُ؟ صحیح ترتیٖبس منٛز لیکھِتھ کٔرِو نظمہِ ہُنٛد خُلاصہٕ تیار۔ وٕچھتو کیٛاہ چھُ۔ سۄرگہٕ ہوا چھُ پرٛاران، وٮ۪تھِ بٔٹھۍ بٔٹھۍ چھِ زنان خانقاہ تہٕ پربت کُن پکان۔ مرگن منٛز تہٕ بالن پٮ۪ٹھ چھِ پوش پھوٗلۍ مٕتۍ۔ بالہٕ تھۄنٛگٮ۪ن چھُ زنتہٕ سۄنہٕ کھٕژ کٔرِتھ۔ کوہ مالن پٮ۪ٹھ چھُ شیٖن چاندِ ہٕنٛدۍ پٲٹھۍ پرٛزلان۔ ونن منٛز چھُ یاریو پنٕنۍ پنٕنۍ بنہٕ رٔٹمٕتۍ۔ ہیٚنٛدۍ تہٕ مُسلمان چھِ یِکوَٹہٕ روزان۔ ٲٹھِم پوینٹ، وٮ۪تس تس چھُ ریشہِ وارِ رٲچھ روٗزِتھ۔ وٮ۪تھ آیہِ للتا دتس تہٕ بادشاہس تہِ پسنٛد۔ کۄلہٕ رادن منٛز چھُ امرٮ۪تھ، وٮ۪تس تس چھُ یتھ وارِ رٲچھ روٗزِتھ۔ تہٕ یہِ گٔے لیسن اَسہِ ختم، یہِ مۄکلو اَسہِ۔ وۄنۍ چھُ تۄہہِ یِوان وننہٕ کہِ یِم تمام وٕنِچ تانٮ۪تھ مےٚ یِم سوال لیکھنٲے تۄہہِ یا معنی لیکھنٲے، یِم گژھن کاپی پٮ۪ٹھ لیکھٕنۍ تہٕ پتہٕ کٔرِو یاد، تاکہِ تُہۍ روٗزِو امتحانس منٛز یِمن ہُنٛد جواب دِنس منٛز کامیاب۔ باقٕے شُکریہ۔